اضطراب۔ پھر مجھے کے تھپہِ تھپہِ روٚستُے آز سوٗنٛچِو۔ دپان دۄہ اکھ سپدان جناب علی مرتضیٰ علیہ الصلوۃ والسلام کوفہ مسجدِ منٛز اوس نماز پٔرِتھ فارغ سپدمُت، واز اوس پران، تانۍ آو سٲیِل اکھ دروازٕ کِنۍ، چھُ زار زار ودان۔ کیٛاہ چھُ کران عرض پننِس آغس؟ دوٚپنس، یا شاہ، یا شاہ، بہٕ چھُس صاحبِ عیال، کورِ مول قرض دار، بیٚیہِ یا شاہ، زٕ وَندَے مےٚ چھُنہٕ وقت بلاے لگے۔ بہٕ چھُس صاحبِ عیال، کورِ مول قرض دار، بیٚیہِ مےٚ چھُنہٕ وقت۔ امام حسینن چھے درٛے۔ بہٕ چھُس صاحبِ عیال، کورِ مول قرض دار، بیٚیہِ میانہِ آگہٕ، بہٕ چھُس صاحبِ عیال۔ اَمہِ کھۄتہٕ بیداد بوزناوَتھ، امام حسینن چھے دِلہِ مےٚ مَتھ ہندوستان۔ بہٕ چھُس صاحبِ عیال، کورِ مول قرض دار، بیٚیہِ میانہِ آگہٕ، بہٕ چھُس صاحبِ عیال، عیال وار چھُس، کورِ مول چھُس، کورِ مول چھُس، بیٚیہِ چھُس بہٕ لاچار۔ یا شاہ، مےٚ تیُتھ واب دیُن چھُم نہٕ کینٛہہ، تھاوٕ گِرو سوایہِ اولادن، تِمن تہِ نِنم رٔٹِتھ قرض دار، بہٕ ہٮ۪تنکھ نَے جار بوارتنَے۔ ٲسۍ تہٕ کھٕرمن ہاتمن سٲیلن جواہ دِنے، اما تھوو احتیاج کاسنُک لباس، تۄہے خاص جواہ دِنے۔ علی علیہ الصلوۃ والسلام سٕنٛدِس خدمت عٲلیس منٛز چھُ عرض کران۔ کیٛاہ چھُس ونان؟ بوٗزِتھ امام حسین پاسہٕ، بیٚیہِ مت کٔرۍتو کانٛہہ تہِ بیٚیہِ وَن، بیٚیہِ وَن، کیٛازِ وقتٕچ چھِ سٮ۪ٹھاہ نزاکت کم۔ کوٗر زینہِ چھنکھ راز، جگرس کران ذرٕ ذرٕ۔ کِتھ پٲٹھۍ مِلہِ ذرا بیٚیہِ کر اے برادر، ژےٚ لگے امام حسین چوہدری، اگر ہتہِ لٹہِ تہِ ونہٕ توتہِ دِیِو نہٕ تسلی، مگر مےٚ ما چھُ کر تہٕ ژٕ۔ کوٗر زینہِ چھنکھ راز، جگرس کران ذرٕ ذرٕ، بیٚیہِ کر۔ ہاے خداے۔ امام حسین، اے بلاے لگے۔ امام حسین چوہدری دپان چھُس، کھس ہا وۄتھِ نا پرِ نا، بہٕ بوزٕ ہا یہِ مضموٗن پتہٕ ودٕ ہا۔ ییٚتہِ چھِ زٕ دۄہ سٮ۪ٹھاہ سخت آسان۔ یا چھُ آسان کرُن لرزٕ، نتہٕ چھُ آسان کورِ ہٕنٛز تلقیٖن۔ یہِ کوٗر چھِ تَمہِ ساتہٕ نکھٕ وسان، ییٚمہِ ساتہٕ یہِ قبرِ وَسہِ۔ کوٗر زینہِ چھنکھ راز، جگرس کران ذرٕ ذرٕ، بیٚیہِ کر۔ ہاے خداے، ہاے خداے۔ پروردگارا، کورِ مالن کر سا کورِ سروار۔ دپان، کوٗر زینہِ چھنکھ راز۔ رتھ چھےٚ مےٚ لگٲوِتھ اَمہِ کھۄتہٕ بیدار بوزناوَس۔ حسن گوٚو سا یِہوٚے۔ کیٛاہ سا وَنان صاحبِ کلام؟ کوٗر زینہِ چھنکھ راز، جگرس کران ذرٕ ذرٕ، بیٚیہِ کر زُن ذرا۔ چھُ گۄڈٕ دُنیاہَس کورِ مول، شرمسار تہٕ بیٚیہِ ناگارو۔ رسول تَل سا وَن یہِ یا شاہ۔ ہے، رَز چھےٚ مےٚ لگان، مےٚ چھُ وَدُن۔ تَلہٕ حظ ؤنِو رَزِ رَزِ یاد کران۔ یا شاہ۔ علی علیہ السلام سٕنٛدِس خدمت حٲضرس منٛز کیٛاہ چھُس عرض کران؟ ہے، بہٕ ہا لگے نہٕ لگُن۔ ہے، رَز چھَم لگان۔ یا شاہ۔ یا شاہ، ژٕ چھُکھ خیبر کُشا، ژٕ چھُکھ مُشکِل کُشا، کوہہِ مول چھُس ووتمُت ترے۔ اَدٕ کیٛاہ چھُس عرض کران؟ چانہِ خۄداے سٕنٛدِس خدمت الٰہیَس منٛز۔ بوٗزِتھ پانَس۔ کَرِ وۄنۍ عقدٕ دس دس تو واسا۔ ہاے خداے، کٔرِو وۄنۍ عقدٕ۔ عقدٕ چھِ وَنان گنٛڈَس۔ أمِس کورِ مٲلِس اوس اَتھ ییٚرِ وٲلِس گنٛڈ گوٚمُت۔ علی علیہ السلامَس چھُ عرض کران، گُلۍ گٔنٛڈِتھ کٔرِو وۄنۍ عقدٕ دس دس دُعا۔ پننہِ دستِ نازِ سۭتۍ، نازنیٖن سۭتۍ کَرِ ترٛٲوِتو یہِ گنٛڈ یَلہٕ۔ ہاے خداے، دٮ۪و بہٕ کرٕ ہا ییٚنہِ وول۔ کیٛاہ چھُ عرض کران شیرِ خداے علیہ السلامَس؟ کٔرِو وۄنۍ عقدٕ دس دس دُعا، سپن بس دُعا سخین ہٕنٛدۍ افسرے۔ دوٚپنس، مےٚ گوٚو۔ ہاے خداے، مےٚ گوٚو تانہِ کارِ خٲر، کٔرِو وۄنۍ کارِ خٲر، آز کارِ خٲر بہٕ کرے۔ أکِس لۄکٹِس جملس منٛز صاحب مصنف، کارِ خٲر، کارِ خٲر، کارِ خٲر تعبیٖر کران، مگر پننِس پننِس کارِ خٲرس پنُن پنُن مطلب۔ کیٛاہ چھُس عرض کران؟ بلاے لگٲیِو۔ چھُم مےٚ تام۔ ہاے خداے۔ ہے بلاے لگے مےٚ چھُ لگُن۔ مٲلۍ مول۔ شیرِ خۄدایَس چھُ عرض کران، مےٚ چھُ تَمہٕ راہ بہٕ کرا ییٚمہِ وول۔ ییٚمہِ ساتہٕ لفظِ ییٚمہِ وول أمۍ زبان ہیوٚت، دَپان شیرِ خۄداے لوٚگ زار زار وَدنہِ۔ چھُ مےٚ۔ ہاے خداے، زُو میون سپدیو نثار یِمن چشمن۔ دپان ییٚمہِ ساتہٕ أمۍ ووٚن حیرت چھِ لگٲیِتھ۔ أمۍ ییٚمہِ ساتہٕ ہیوٚت لفظ ییٚمہِ وول بر زبان۔ شیرِ خداے چھُ زار زار ودان۔ أمِس پٮ۪ٹھ چھُ آیت کربلُک ییٚمہِ وول یاد۔ ہاے خداے، کیٛاہ وَنان یہِ صاحبِ کلام؟ نوح امام علی علیہ السلام، ییٚمہِ ساتہٕ أمۍ سٕنٛدِ مرگن گراے کٔر، کیٛاہ وَنان یہِ صاحبِ کلام؟ تس ییٚلہِ ہاے خداے، اگر ییٚتہِ فقیٖر آسہِ، بہٕ گوٚو سوٗر۔ دپان ییٚمہِ ساتہٕ علی علیہ السلام ضرب آس، حسنین درٛاس خاک کٔرِتھ برسر۔ کیٛاہ حض ٲسۍ پننِس بابس، شیرِ خدایس کیٛاہ اوس امام حسن تہٕ امام حسین کران؟ شاہد کھۄر کھۄر چھِ ہم کران پننِس بابس علی مرتضیٰ علیہ السلامس۔ کم ییٚلہِ ٲسۍ کران، کیٛاہ وَنان یہِ صاحبِ کلام؟ چھُکھ ژٕ۔ چھُکھ ژٕ لار ترٛاوان، اَسہِ ترٛاوان، ہے بَلاے لَگے مےٚ۔ چھُکھ ژٕ لار۔ میانہِ بابا، چھُکھ ژٕ لار ترٛاوان، اَسہِ ترٛاوان کَس چھُکھ؟ أسۍ چھِ بے پرے۔ ہاے خداے، أسۍ کٔرۍ جٲلۍ مالہٕ ییٚمہِ ضلع، اَسہِ روٗد نہٕ کانٛہہ غمخوار خدایس بازے۔ تَمہِ ساتہٕ تیُتھ بُنیُل گاو، ییٚلہِ پیوٚو شیرے خدا سدہ دیُت ہاتھ تکنے۔ کتھ کُن دِوان امیر المومنین؟ زار زار چھُ حسنین ودان۔ کُس فریاد دِوان؟ کیٛاہ وَنان صاحبِ کلام؟ کِتھ پٲٹھۍ کٔرِہُن شیرِ خدایا تہٕ رَس رَس رٔٹِس لیٚل کران؟ مورُکھ امیر المومنین۔ مورُکھ امیر المومنین۔